بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ ہاکھ تہٕ کۄکُر۔ اُمید چھِ تۄہہِ یہِ ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شیئر۔ پٔکِو کَرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ أزِچ ریسِپی بَناونہٕ خٲطرٕ چھُ اَسہِ گۄڈٕنیتھٕے کۄکُر نیُمُت۔ یہِ تھوٚو اَسہِ اَصٕل پٲٹھۍ چھٔلِتھ صاف کٔرِتھ۔ تایہِ منٛز لوٚگ اَسہِ یَپٲرۍ آب، اَتھ منٛز کَرون أسۍ یہِ کۄکُر ایڈ۔ اَتھ منٛز کَرو أسۍ وۄنۍ لیٚدرِ چمچہٕ اَکھ ایڈ، نُن چمچہٕ اَکھ۔ وۄنۍ دِمو أسۍ اَتھ پھُکَر۔ پھُکَر لوٚگ اَتھ اَصٕل پٲٹھۍ۔ وۄنۍ کَڑون أسۍ یہِ بانَس أکِس منٛز۔ وۄنۍ چھُ اَسہِ یہِ فرٛاے کَرُن، توٚتام ژارو أسۍ یَپٲرۍ ہاکھ۔ ہاکھ مۄکلو اَسہِ ژٲرِتھ، أسۍ چھَلوُن وۄنۍ یہِ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ کَرون أسۍ یہِ صاف۔ یَپٲرۍ مۄکلو اَسہِ کۄکُر تہِ فرٛاے کٔرِتھ۔ یَتھ تیٖلَس منٛز کوٚر اَسہِ کۄکُر فرٛاے۔ أتھۍ تیٖلَس کَرو أسۍ آبہٕ لیٖٹر اَکھ ایڈ۔ اَمہِ پَتہٕ کَروس سَبٕز مَرژٕوانٛگَن تہٕ رُہَن تہِ ایڈ۔ اَمہِ پَتہٕ کَروس مَرژٕوانٛگَن اَکھ چَمچہٕ ایڈ، لیٚدرِ چَمچہٕ اَکھ۔ نُن چَمچہٕ زٕ تہِ کَروس ایڈ۔ آب گرم گٔژھِتھ کَرو أسۍ اَتھ منٛز یہِ ہاکھ ایڈ۔ یہِ اوس اَسہِ اَصٕل پٲٹھۍ تھوٚمُت چھٔلِتھ، صاف کٔرِتھ۔ اَمہِ پَتہٕ دِمو أسۍ اَتھ وِسلہٕ زٕ۔ وِسلہٕ زٕ بعد کَرو أسۍ لِڈ اوپُن، کَرو أسۍ اَتھ بٕڈ ٲل اَکھ ایڈ۔ ثوبوٗت بٲدیان اَکھ چَمچہٕ تہِ کَروس ایڈ۔ گرم مسالہ اَکھ چَمچہٕ۔ دالچیٖن کلمہٕ اَکھ۔ اَمہِ پَتہٕ یُس اَسہِ فرٛاے کٔرِتھ اوس کۄکُر تھوٚمُت، یہِ کَرو أسۍ اَتھ منٛز ایڈ۔ وۄنۍ کَرون أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوون أسۍ یہِ 10 مِنٹَن لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ 10 مِنَٹ گٔژھِتھ ہیٚکِو تُہۍ وٕچھِتھ، ماشاء اللہ، ہاکھ تہٕ کۄکُر چھُ بالکل تیار۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔